مولا، مےٚ اَنَکھ نا پَلو؟ ٹھیٖک چھُکھا؟ اَسہِ چھِنا غریٖبَن یہِ عیٖد۔ اَہَن گوٚبرا، بہٕ اوسُس یہِ کیٛاہ چٲنِسٕے بارَس منٛز سونٛچان، کَرٕ تہٕ کَرٕ کیٛاہ۔ ہے، اَہَن، بہٕ چھُس موزوٗر وٕنکیٚنَس گوٚمُت۔ وٕچھ، نٔر تہِ چھَم پھٔٹمٕژ۔ اَدٕ مےٚ اَنَکھ نا پَلو وۄنۍ؟ آز گٔے مےٚ دٲرِس 10-12 دۄہ۔ اَنَکھ نا مےٚ وۄنۍ پَلو؟ اَہَن گوٚبرا، چٲنۍ کَتھ چھِ پوٚز۔ لٲگِتھ کیٛاہ چھِ مےٚ؟ وٕچھ، مےٚ زُو پَلو۔ مےٚ چھِ پَے، ژٕ چھُکھ یی وَنان۔ یُتھُے عیٖد چھِ یِوان، ژٕ چھُکھ یہِ تی وَنان۔ بہٕ اَنَے نہٕ، اَنَے نہٕ۔ اَپُز چھُکھ ژٕ وَنان۔ بہٕ چھُس چون درد سَمجھان، بہٕ کَرٕ تہٕ کَرٕ تہِ۔ ہتا مےٚ چھِ نٔر پھٕٹمٕژ گوٚبرا۔ بہٕ نہ چھُس نہٕ اَکہِ لَٹہِ کُن واتان۔ بہٕ کیٛاہ کَرٕ؟ مےٚ کَر باٹہِ مٔزوٗرۍ۔ وۄنۍ حظ دُکھاو نہٕ بہٕ چون دِل، یہِ کیٛاہ باٹہِ نیرٕ پنٛنہِ مےٚ یارَن سارِوِیو۔ مےٚ حظ چھُنہ ژٕ یَتَتھ یُس اَسہِ یہِ چھِ مےٚ نہ چھَنہٕ گوٚبرا سَمجھانٕچ ضروٗرت۔ بہٕ چھُس سَمجھان أکِس اولاد۔ اچھا گوٚبرا، ما ہےٚ ٹٮ۪نشَن، ما آس دِل ملوٗل گژھان، نیرا۔ وَلہ بہٕ نیرٕ، بہٕ نیرٕ، یہِ کیٛاہ بہٕ گژھٕ خۄجہِ صٲبَس۔ مےٚ اَن مےٚ جلدی۔ اَکھ سا، کَڑ سا یہِ جنٛدٕ نٮ۪بر، ژےٚ چھے کٲم کَرٕنۍ، کٲم، ژےٚ چھے کَنہِ سارنہِ پَتھ باوٕنۍ۔ اَکھ کَتھ، اچھا۔ ژیٖرۍ گوٚژھُم کامہِ دۄہ نَکھٕ۔ کامہِ دۄہ دِمے ژےٚ بہٕ نقدٕے، مگر گۄڈٕ چھے ژےٚ یِم کَنہِ وَٹنہِ، وَلہ۔ وۄنۍ ہسا یِم کَنہِ گژھنہِ ژیر توٚمُت ژےٚ آسنہِ مۄکلاومژٕ۔ وَلہٕ حظ، کینٛہہ چھُنہٕ پَرواے، مگر میون تھٲیزِ خاص خیال، مےٚ گٔے ژٕ۔ وٕچھ ژٕ خۄدایَس، ژےٚ دِمَے بہٕ ژیٖرۍ، مگر یِم کَنہِ چھےٚ سارے وَٹنہِ، سارے چھِ یِم ہور نِنۍ۔ مےٚ گژھنہِ آسنہِ یِم ژیر توٚمُت ختم گٔمژٕ ییٚتٮ۪ن۔ سہلٕے چھُ، کِہیٖنۍ حظ چھُنہٕ۔ آ، کَڑ یہِ جنٛدٕ نٮ۪بر۔ ہے، نَرٮ۪ن چھُم تکلیٖف، کیٛاہ کَرٕ، مجبوٗر اِنسان چھُس، باقٕے نہ۔ آ، کَڑ، کَڑ یہِ جنٛدٕ نٮ۪بر، ژٕ ہے کامہِ چھُکھ درٛامُت، کَڑ یہِ جنٛدٕ نٮ۪بر۔ مےٚ گژھنہِ یِم ژیٖرۍ آسنہِ مۄکلاومژٕ۔ مےٚ باسان، کَنہِ تہِ مۄکلایہِ مےٚ۔ وۄنۍ نیرٕ ہا بہٕ خۄجہِ صٲبَس نِش، بہٕ دوٚپُس، وَلہٕ تہِ، پَتہٕ گژھِ مارکیٹ بنٛد۔ خۄدایا۔ السلام علیکم۔ وعلیکم السلام۔ جناب، مےٚ حظ مۄکلٲومٕژ تِم کَنہِ تُلِتھ ہوٚتُے۔ اچھا۔ مےٚ حظ گٔژھ لیٹ، تُہۍ مۄکلٲیِو مےٚ حِساب حظ، بہٕ نیرٕ ہا، پَتہٕ گژھِ مارکیٹ بنٛد۔ ژےٚ ما چھُے مَغزَن ٹاس؟ بہٕ کَتہِ پھاٹہٕ ہا وٕنکیٚنَس؟ بہٕ گوٚو صُبحَس یُن اورَے، وۄنۍ کُس تۄرٕ کوٚرُتھ ژےٚ؟ ہے جناب، ژےٚ حظ وعدٕ کوٚرُتھ صُبحٲے مےٚ سۭتۍ، دوٚپُتھ تِم کَنہِ مۄکلاوَکھ، اَدٕ اچھا۔ پَتہٕ دِمَے ژےٚ بہٕ خرٕچ۔ ہے، بہٕ حظ نیرٕ، بہٕ چھُسے پَنُن حق منٛگان۔ پَتہٕ حظ گژھِ مارکیٹ بنٛد، یورٕ چھُم گَرِ کُن نیٚچوٗ، تٔمِس خٲطرٕ چھَم پَلو اَنٕنۍ، یورٕ چھِ عیٖد۔ اَسہِ حظ چھِ غریٖبَن عیٖد گَرِ۔ ہے، ژٕ ہسا چھُکھ نہٕ سَمجھٲنی، ووٚنمَے نہ سا، بہٕ کَتہِ پھاٹہٕ ہا وٕنکیٚنَس؟ صُبحَس یہِ تورَے، بہٕ دِمَے ژےٚ پونٛسہٕ۔ وٕنکیٚنَس کَتہِ پھاٹہٕ؟ ہے، گٲڑۍ گٔمٕتۍ خراب، بیٚیہِ چھُم پَگاہ پونٛسَن، بہٕ کَتہِ پھاٹہٕ ہا أمِس شورا شورا کیٛاہ تام۔ پَگاہ چھُم پونٛسَن۔ أمِس نیران مٔزوٗرٕے بِچارا تَتہِ۔ اوہ، کوٗتاہ کوٚنٛڈ چھُ یہِ۔ اوہ، پاک پروردگارا، معٲفی، خۄدایا معٲفی۔ کوٗتاہ کوٚنٛڈ چھُ یہِ۔ اوہ، مےٚ باسان، بہٕ منٛگَے أمِس چھُٹی، بہٕ کَرٕ أمِس جُگاڑ کینٛہہ۔ یہِ چھُ کوٚنٛڈ، أمِس یہِ دِمہٕ ہَن بہٕ پٔتۍ کِنی دٔرِتھ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وَلہٕ پانہٕ نیر۔ ہے، وٕچھ حظ، مہربٲنی، مےٚ پٮ۪ٹھ کَر حظ اِنصاف۔ مےٚ کٔرِو تُہۍ یہِ مےٚ آر، بہٕ تہِ حظ کَرناوان پَنُن نیٚچوٗ عیٖد۔ ہے، مہربٲنی۔ ہے، بہٕ حظ نیرٕ، مارکیٹ گژھِ بنٛد، پَتہٕ بَلاے لَگہِ، مےٚ حظ کٔر پَنٕنۍ محنت۔ ہے، مےٚ حظ کٔر محنت۔ کیٛاہ چھُ کران موڈ خراب؟ ہے، ٹٮ۪نشَن ہسا کٔر مےٚ ییٚمۍ چوکہٕ مٔہنی، یہِ ہسا چھُ مُکُر مٔہنیوٗ۔ پَکان چھُم دُکِل وۄنۍ پرمان ہیٚکہِ نہٕ یہِ۔ وَنان محنتٕے تھاوان مےٚ، یہِ ہسا چھُم پونٛسہٕ منٛگان، بہٕ کَتہِ پھاٹراوَس وٕنکیٚنَس؟ ہے، وۄنۍ کَرُکھ نہ حظ اِنصاف مےٚ پٮ۪ٹھ۔ ہے، بہٕ ہسا اَنَے توٗرۍ، وَٹ سا ڈیرٕ، وَٹ سا، وَٹ سا، گژھ سا دَفعہ ییٚتٮ۪ن۔ أمۍ ہسا کوٚر مےٚ موٗڈ، کَلہٕ کوٚر مےٚ أمۍ خراب، کَلہٕ۔ وَلہٕ سا، مۄکلاو سا مےٚ حِساب، اَسہِ ہسا چھُ بوٚڑ دۄہ، وَلہٕ حظ۔ أمِس کُس ہیٖتھا وَنہٕ بہٕ، ہا؟ أمِس ہٮ۪کہٕ نہٕ بہٕ ہیٖتھ ؤنِتھ، أمِس نِش چَلہِ نہٕ مےٚ کانٛہہ قٕصٕے۔ ہے، رَٹ سا۔ وَلہٕ حظ، وَلہٕ حظ، مےٚ حظ دِ سا ژٕ فِلحال یہِ۔ وۄنۍ کۭتِس کالَس؟ 10، 2 دۄہہِ یِمَے بہٕ۔ ہے، نیر سا، نیر سا، مےٚ ہسا چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے۔ چلو، چلو، نیر۔ بیٚہہ، بیٚہہ۔ گوٚبرا، ما وَن مےٚ رَتھ پَنُن۔ بہٕ گٔیَس کامہِ دۄہ گُرُم۔ ژٕ ہسا کھوٚتُے بیٚیہِ۔ نہ، چٲنی دٔے۔ چانہِ بَلاے دِتِن وۄنۍ خۄداے کوٚرُم کامہِ دۄہ، مگر تٔمۍ ہا کوٚڑ دَکہٕ دِوان دِوان تٔتۍ۔ ووٚن مےٚ رَتھ پَنُن۔ آزمٲیِش یِہوٚے۔ گوٚبرا، ما کر دِل ملوٗل۔ سون چھُ خۄداے أکیٛاہ آوان۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ہے، ٹھیٖک پٲٹھۍ چھُو؟ ہے، بہٕ اوسُس تھوٚکُس مولوٗم کٔرۍ کٔرۍ۔ اَدٕ ژٕ کِتھ کٔنۍ آوُکھ یور؟ وَلہٕ سایڈَس بیٚہہ۔ نہ، ییٚتہِ چھُ، بہٕ چھُس ٹھیٖک۔ نہ، نہ، بہٕ چھُس ٹھیٖک حظ۔ ہے، وَلہٕ حظ بیٚہہ حظ۔ وَلہٕ، وۄنۍ کُس پَرواے، یُتھ یہِ بَچہٕ چھُ، تیُتھ چھُس بہٕ تہِ حظ۔ اَدٕ کٔرۍتو حُکما اَسہِ لایق۔ مےٚ وٕچھیمَتھ نا ژٕ ہُتہِ۔ اچھا۔ خۄجہِ صٲبَس نِش۔ تَتہِ کوٚرنَس بے عزت تٔمۍ۔ آ، رَٹھ، یہِ گٔے ییٚمِس میٛٲنِس گوٚبرَس خٲطرٕ۔ اَدٕ ژےٚ کوٚت کوٚرُتھ وۄنۍ تکلیٖف؟ وَلہٕ عایشَن، یہِ کیٛاہ تکلیٖف چھُ؟ یہِ چھے بیٚیہِ ژوٚٹ حظ، ہہ؟ گوٚبرا۔ ٹھیٖک چھِ حظ؟ وَتھ گژھ خۄش گوٚبرا۔ وٕچھ، خۄدا صٲب مَتھَن پَتھر ترٛاوان، وٕچھ۔ وٕچھ، مسیحا سوٗز خۄدا صٲبَن، مسیحا۔ بہٕ لاگے یہِ أنٛدرٕ، بہٕ وٕچھِ یہِ چھا مےٚ فِٹ۔ ہے گوٚبرا، نیر وۄنۍ مےٚ رَتھ پَنُن، نیر کر یِمَن ٹرٛاے، نیر تھاو ژوٚٹ تہِ۔ نیر گوٚبُر، نیر خۄداے لاس وَنہِ۔ گوٚبرا۔ نہ، نہ، یہِ چھُنہٕ، ژٕ کیٛازِ ہٮ۪وان پریشٲنی؟ بیٚیہِ وَنَے اَکھ چیٖز، اَکھ چیٖز وَنَے بہٕ بیٚیہِ۔ بوٚڑ موہنیوٗ چھُنہٕ کِہیٖنۍ، کیٛاہ وَنَے بہٕ، أمِس مٔزوٗرَس چھُنہٕ کانٛہہ قدرٕے۔ غریٖب یُس آسان چھُ، أمِس چھِ بِچٲرِس ٹھٮ۪لَن گِنٛدان۔ ژےٚ زٲنِتھ، ژٕ چھُکھ مٔزوٗر بَب۔ بہٕ چھُس وَنان، ژےٚ زٲنِتھ أکِس مٔزوٗر سٕنٛز قدر۔ اَدٕ سُہ خۄجہِ، بہٕ گٔیَس آش ہٮ۪تھ تٔمِس نِش۔ مےٚ دوٚپ، سُہ گژھِ حج۔ اَدٕ ژےٚ کَریتھ پَنُن مٔزوٗرۍ دۄہ۔ یہِ چھِ حقیٖقت۔ کوٚرنَس کھَر کھَر دی دی۔ ژےٚ تُجے، ژےٚ اوسُے نَرِ تہِ لوٚگمُت، مےٚ وُچھ۔ بہٕ اوسَے ژےٚ وُچھان۔ اَتھٕے ووتُم زور یَتھ نَرِ۔ وَلہٕ خۄداے کَرِ یٲری، خۄداے کَرِ یٲری۔ بَس خۄدایَس پنٛنِس گژھِ منٛگُن، خۄدایَس گژھِ منٛگُن۔ ہٮ۪مَتھ گژھِ منٛگٕنۍ۔ اَدٕ کیٛاہ، یِم چھِنہٕ خیال تھاوان یِم چھِنہٕ غریٖبَن ہُنٛد تہِ۔ نہ، کِہیٖنۍ۔ یِم چھِنہ بٔڑۍ موہنی چھِنہ، یِم چھِنہٕ کِہیٖنۍ، نہ۔ یِم چھِنہٕ کِہیٖنۍ، یِم چھِنہٕ خیال۔ وَلہٕ بہٕ نیرٕ، بیٚہہ رۄبَس حوالہٕ، ہہ؟ اَدٕ میون خۄدا صٲب تھٲینَے وارٕ تہٕ کار۔